اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم۔ کلاس 8تھ، سبجیکٹ اردو، ٹاپک کمپیوٹر کا ارتقائی سفر۔ سپر کمپیوٹر اپنے بڑے سائز اور انتہائی تیز رفتار کارکردگی کی بنا پر خاص اہمیت رکھتے ہیں۔ دَپان سپر ٹائپ کمپیوٹر یُس حظ چھُ، یہِ اوس پننہِ بڑِ سایزُک، یہِ اوس پننہِ تہٕ انتہٲئی تیز رفتاری ہٕنٛز کارکردگی ہٕنٛدِس بناہس پٮ۪ٹھ خاص اہمیت تھاوان۔ کوانٹم کمپیوٹر اس کمپیوٹر کو کہتے ہیں جس کی بنیاد سائنسی محققین نے کوانٹم میکینکس کے اصولوں پر رکھی ہے۔ دَپان کوانٹم کمپیوٹر چھِ تَتھ کمپیوٹرس وَنان، ییٚمِچ بُنیاد ہسا چھِ ساینسی محققیٖنو کوانٹم میکینکن ہٕنٛدِس اصوٗلس پٮ۪ٹھ تھٲومٕژ۔ کمپیوٹروں کی انہی تیز رفتار مشینوں نے انسانی تاریخ کے بے مثال اطلاعاتی انقلاب، انفو ریولوشن کے اثرات کرۂ ارض کے چپے چپے تک پہنچانے میں اہم کردار ادا کیا ہے۔ دَپان کوانٹم کمپیوٹرن ہٕنٛدۍ یِم واریاہ تیز رفتار، یُس حظ کمپیوٹرن ہٕنٛز یہِ تیز رفتٲری چھِ یِمن مِشیٖنری ہٕنٛز، یہِ حظ چھِ اِنسٲنی تاریٖخ منٛز بے مثال اطلاعات، یَتھ حظ اِنگلِش پٲٹھۍ وَنان چھِ اِنفو ریولوشن، اَمہِ کٮ۪ن اثراتن منٛز، یُس حظ یَتھ سٲنِس زٔمیٖنَس پٮ۪ٹھ چھُ واتنومُت چپس چپس تام۔ چنانچہ آج ہر پڑھا لکھا چھوٹا بڑا اپنے موبائل فون یا ڈیسک ٹاپ یا لیپ ٹاپ یا آئی پیڈ کے ذریعے انٹرنیٹ سے جڑا ہوا ہے۔ دَپان آز حظ چھِ اِنسان کانٛہہ تہِ لۄکُٹ چھا، بوٚڑ چھا، یا پوٚرمُت لیوٚکھمُت چھا، اَن پَڑھ چھا، یِم حظ چھِ پنٛنٮ۪ن موبایل فونَن پٮ۪ٹھ یا ڈیسک ٹاپَن پٮ۪ٹھ یا لیپ ٹاپَن پٮ۪ٹھ یا آئی پیڈَن پٮ۪ٹھ ہٕنٛدۍ ذٔریعہٕ اِنٹرنیٹَس سۭتۍ جُڑِتھ۔ اور ہر طرح کی معلومات و مواد ڈاٹا تک اس کی رسائی ذرا بھی مشکل نہیں۔ دَپان پرٛٮ۪تھ قٕسمُک ڈاٹا یُس حظ اَتھ منٛز کینٛہہ مواد چھِ، معلوٗمات چھِ آسان اَتھ موبایلَس منٛز، یِمَن حظ چھُنہٕ کُنہِ پیٖنٛتِس تام سُہ چھُنہٕ یِمَن واتنَس تام کانٛہہ مُشکِل لَگان۔ یہِ حظ چھُ اَمہِ کہِ یُس ہسا یِم کمپیوٗٹرن ہٕنٛز کارکردگی چھِ، یِہٕنٛز یہِ اَصٕل کٲم چھِ، اَمی سۭتۍ حظ چھُ اِنسان برٛونٛہہ کُن برٛونٛہہ کُن پَکان۔ باقٕے وَسَلام۔